کٔرِن خۄدایہِ ہیٚچھنَس منٛز مدد زِ پوٚز تھزر کیٛاہ چھُ، یوٚدوَے أسۍ کُنہِ جایہِ مشہوٗر چھُ سپدُن۔ تہٕ جنتس منٛز کٔرِن سٲنۍ مدد، کر خۄداے تِژھ کامہِ کرنس منٛز، یِتھ ژےٚ آسٮ۪تھ کٔرمٕژ تہٕ کٔرمٕتۍ ٲسِتھ، ییٚلہِ تُہۍ ییٚتہِ زٔمیٖنس پٮ۪ٹھ ٲسِوٕ۔ اَسہِ مہ دِیِو دُنیاہکٮ۪ن سٮ۪ٹھاہن کھُرٮ۪ن منٛز پھسنہٕ، یِم ساروی منٛز زندگی ہٕنٛز ہۄچھکناوان چھِ۔ مگر تِمن چھِ کینٛہہ تہِ دِوان۔ تُہنٛدِ وعدٕ باپتھ شُکریہ عیسیٰ سٕنٛدِ ناوس منٛز، پٔزۍ پٲٹھۍ عیسیٰ سٕنٛدِ ناوس منٛز، آمیٖن۔ راتھ رٲژ کرے دوٚیمٮ۪ن مُتعلق کتھ کرٕنۍ شروٗع، بس سہوٗلیت سان دوٚیمٮ۪ن لفظ استعمال۔ عیسیٰ اوس زانان تس چھُ دوٚیمٮ۪ن ہٕنٛز مدد کرنُک بُلاو، مگر سُہ پھسیو نہٕ یِتھٮ۪ن سٮ۪ٹھاہن کتھن منٛز، یِمن منٛز أسۍ چھِ پھسان، تِمن منٛز سٮ۪ٹھاہن چیٖزن باپتھ گوٚژھ نہٕ بوٗزمُت تہٕ رُکیو نہٕ، یِم واریاہے لٹہِ أسۍ چھِ رُکان۔ تِم آیہِ سٮ۪ٹھاہن جاین پٮ۪ٹھ رُکاونہٕ، سٮ۪ٹھاہن پٮ۪ٹھ اقرار کرنہٕ۔ تِم سپدے نہٕ دوٚیمٮ۪ن سۭتۍ مُتٲثِر۔ تِم روٗدۍ صرف برونٛہہ پکان، کیٛازِکہِ تِمن ٲس پَے زِ تِمن چھُ دوٚیمٮ۪ن ہٕنٛز مدد کرنُک بُلاو۔ تِہُنٛد اوس اکھ مقصد۔ دراصل چھُ اَسہِ سارنٕے دوٚیمٮ۪ن ہٕنٛز مدد کرنُک بُلاو۔ تہِ وجہ چھُ سون ییٚتہِ آسنُک۔ تُہۍ چھِو مسیحس پنُن آزاد کرن وول مانان، سُہ چھُ تُہنٛز زندگی صحت مند بناوان۔ مگر سُہ چھُنہٕ تۄہہِ صرف امہِ باپتھ صحت مند بناوان تاکہِ تُہۍ روٗزِو صحت مند گٔژھِتھ کُنہِ جایہِ بِہِتھ۔ بہٕ وَنو دُبارٕ، یہِ چھُنہٕ اَمہِ باپتھ صحت مند بناوان تہٕ أسۍ روزو بِہِتھ آرام سان گرم تہٕ صحت مند۔ سُہ چھُ اَسہِ صحت مند بناوان تاکہِ أسۍ ہیٚکو استعمال کٔرِتھ اَکہِ زِندٕ گواہ تہٕ تسٕنٛدِ ثبوٗت باپتھ یہِ خۄداے کٲنٛسہِ ہٕنٛز زندگی منٛز کٔرِتھ ہیٚکہِ۔ سُہ چھُ اَسہِ اَوٕ باپتھ استعمال کران بقایا لوٗکن ہٕنٛدٮ۪ن دِلن تمہِ حقیٖقت نِش روٗبروٗ کرناونہٕ باپتھ، یہِ سون دِل چھُ زانان۔ یوٚدوَے تُہۍ أکِس مِنٹَس باپتھ تہِ سوٗنٛچِو زِ پرٛٮ۪تھ کانٛہہ چھُ اِنسان یَس مدد گژھِ، سُہ چھُ چرچَس منٛز یِنہٕ وول تاکہِ کانٛہہ پرٛچار کرن وول کرِ تس مدد۔ تہٕ یہِ چھُ تُہٕنٛز غلط فہمی۔ تَمہِ باپتھ چھُ ضروٗری اکھ نفر یُس پانس مسیح چھُ وَنان۔ تہٕ بہٕ وَنو یِتھ کٔنۍ، یُس أکِس باپتھ یَتھ زٔمیٖنَس پٮ۪ٹھ چھُ ترٛاونہٕ آمُت، چاہے سُہ کُنہِ جایہِ ہُنٛد چوکیدار کیازِ آسہِ نہٕ، یا کُنہِ کمپنی ہُنٛد افسر، اکھ نرس، اکھ ڈاکٹر، کُنہِ دُکانس منٛز اکھ کلرک، یا تِمو لچھِ بدیو کامیو منٛز أسۍ اکھ کران، یِم أسۍ کٔرِتھ ہٮ۪کو۔ ڈیوس ٲس مےٚ تہِ ہیٚچھمٕژ حٲرٲنی سپدان۔ سٮ۪ٹھاہے لٹہِ چھِ أسۍ کٲنٛسہِ وٕچھان زِٹھٮ۪ن ڈنڈن ہٕنٛدٮ۪ن مچانس پٮ۪ٹھ کھڑا، تِژھِ بلڈنگ ہٕنٛدۍ شیٖشن صاف کران، یۄس 50 پور چھِ۔ أسۍ چھِ سونٛچان، ٲخٕر کُس چھُ یِژھ کٲم کران؟ مگر خۄداے چھُ بیوٚن بیوٚن لوٗکن بیوٚن بیوٚن قٲبلیت دِوان، تہٕ سُہ چھُ اَسہِ سارنٕے کینٛہہ کرنہٕ باپتھ بیوٚن بیوٚن دۄیہِ خٲر دِوان۔ تہٕ تٔمۍ ییٚتٮ۪تھ أسۍ چھِنہٕ تھٲومٕتۍ، تَتٮ۪تھ چھِنہٕ کُنہِ مقصد باپتھ تھٲومٕتۍ۔ أسۍ چھِ پٔزۍ یہِ سمجھُن تہٕ پننہِ اَسہِ مٕژرِتھ تھاونہِ تہٕ خۄدایَس پَزِ منٛگُن زِ سُہ کَرِ سٲنۍ مدد، تَتھ کُن زوٚن دِیہِ یہِ أسۍ أنٛدۍ پٔکۍ چھُ سپدان، تہٕ یقیٖن کرنَس منٛز زِ خۄداے ہیٚکہِ سانہِ دٔسۍ کٲم کٔرِتھ تہٕ تَس سۭتۍ نِپٹِتھ۔ بہٕ جوڑٕ اَتھ سۭتۍ یہِ تہِ زِ یوٚدوَے تُہۍ یہِ کَرُن ہیٚچھِو نہٕ، یَتھ مُتعلق بہٕ بولان چھَس، تُہۍ سپدِو نہٕ زانٛہہ تہِ خۄش، زٕہٕنۍ تہِ سپدِو نہٕ تُہۍ خۄش۔ آمیٖن۔ بہٕ روٗزٕس سٮ۪ٹھاہن ؤرِین غلط طریٖقو زُوان۔ بہٕ روٗزٕس واریاہن ؤرِین پانس مُتعلق سونٛچان، میون کیٛاہ بنہِ، میون کیٛاہ بنہِ، کیٛاہ بنہِ؟ بہٕ، یوٚدوَے سورُے کینٛہہ میٲنۍ یژھایہِ مُطٲبِق سپدِ، تہٕ بہٕ ٲسٕس شرارتس منٛز آسان تہٕ شرارت اوسُم کھسان۔ مےٚ اوس نہٕ فِکرِ تران بہٕ کیٛازِ ٲسٕس نہٕ خۄش۔ بہٕ چھَس روحٲنی جنگ کٮ۪ن مجلسن منٛز گٔمٕژ۔ بہٕ چھَس یقیٖن کرن واجٮ۪ن زنان، مےٚ چھِ ٹی شٲرٹ ہیٚچھمٕژ، ٹیپ تہِ چھِم ہیٚتمٕتۍ، مجلس منٛز گٔیَس۔ تُہۍ منٛز کۭتیٛاہ چھِ زانان بہٕ کیٛاہ چھَس ونان؟ کۭتیٛاہ چھِو زانان کہِ بہٕ کیٛاہ چھَس وٕنکٮ۪س ونان؟ ؤنِو۔ بہٕ روٗزٕس توٚتام شیطان سٔرزار کران، یوٚتام نہٕ مےٚ نِش گرٛٹہٕ کرنہٕ باپتھ کینٛہہ تہِ بچیو، مگر توتہِ اوس سُہ مےٚ پٮ۪ٹھ حٲوی تہٕ بہٕ ٲسٕس نہٕ زانان زِ مےٚ کیٛاہ مسلہٕ چھُ۔ خۄدایا، میٛٲنۍ کیٛاہ غلطی چھِ؟ مہربٲنی کٔرِتھ وَن مےٚ۔ ٲخٕر کار ووٚن تٔمۍ مےٚ، یوٚدوَے ژےٚ پٔزۍ پٲٹھۍ چھُے زانُن، یہِ چھُ تُہٕنٛزِ زِندگی منٛز کیٛاہ غلط چھُ۔ خۄداے وَنہِ تۄہہِ، مےٚ ووٚن، یوٚدوَے تُہۍ پٔزۍ پٲٹھۍ زانُن چھِو یژھان۔ کیٛاہ غلط چھُ، خۄدایَس سپدِ تۄہہِ وننس منٛز خوشی۔ مگر سٮ۪ٹھاہن موقعن پٮ۪ٹھ چھِنہٕ أسۍ بوزان۔ بہٕ چھَس خۄداے سٕنٛز احسان مند زِ بہٕ ٲسٕس پننہِ زندگی منٛز تتھ مقامس پٮ۪ٹھ، ییٚتٮ۪تھ پزر بوزنہٕ باپتھ تیار ٲسٕس۔ تٔمۍ ووٚن، بہٕ چھُس خۄد غرض، ژےٚ چھُے روحٲنی جنگُک مُطالعہٕ کوٚرمُت۔ مگر لولُک کوٗتاہ مُطالعہٕ چھُتھ کوٚرمُت؟ ژےٚ چھُے آسٲیشہِ ہُنٛد مُطالعہٕ کوٚرمُت، مگر لولُک کوٗتاہ مُطالعہٕ چھُ؟ ژےٚ چھُے صحت مندی ہُنٛد مُطالعہٕ کوٚرمُت۔ مےٚ لٔگۍ صحت مندی ہُنٛد مُطالعہٕ کرنس منٛز سٮ۪ٹھاہ ؤری، مگر لولُک مُطالعہٕ کوٗتاہ چھُتھ کوٚرمُت؟ مےٚ چھُ طاقتُک مُطالعہٕ کوٚرمُت، مےٚ چھُ أکِس یقیٖنُک اِنسان سٕنٛدٮ۪ن حقوٗقن ہُنٛد تہِ مُطالعہٕ کوٚرمُت، مگر مےٚ کوٗتاہ وق گُزور لولس مُطالعہٕ کرنس منٛز؟ مےٚ لیٖچھ پٔتمہِ ؤری لو ریولوشن ناوُک اکھ بڑیا کِتاب۔ میانہِ خیال چھِ میانہِ دٔسۍ لیٖچھمٕژ ساروی کھۄتہٕ اصل کِتابو منٛز، تہٕ تۄہہِ منٛز آسن کینٛہہ پٔزۍ پٲٹھۍ، یِمو سۄ پٔرمٕژ آسہِ۔ تہٕ میون مطلب چھُ، میانہِ خیال، بہٕ چھَس تَتھ طاقتَس زانان، یُس تَتھ کِتابہِ منٛز چھُ، سُہ چھُ میانہِ دٔسۍ لیٖچھمٕژ کِتابہِ منٛز۔ اکھ کم بِکری واجیٚنۍ، یہِ چھُ بڑٕ افسوسٕچ، مگر یہِ چھُ اَسہِ ونان کیٛاہ چھُ غلط۔ تَمہِ کِتابہِ ہٕنٛز بِکری سپدے بیٚیہِ کِتابو کھۄتہٕ کم، کیٛازِکہِ لوٗکھ چھِنہٕ سونٛچان تِمن چھِ تَمِچ ضروٗرت۔ یا چھِ تِم سونٛچان زِ تِم چھِ گۄڈٕ پٮ۪ٹھَے سورُے زانان۔ آ، خۄداے سٕنٛدۍ تعریٖف ٲسِن میانہِ بایہِ، بہٕ چھُسو تۄہہِ خۄداے سُنٛد لولہٕ سۭتۍ لول بران، یوٚدوَے بہٕ اَکہِ لٹہِ بیٚیہِ یہِ بوزٕ۔ بہٕ چھَس نہٕ سمجھان زِ بہٕ ہٮ۪کہٕ برداشت کٔرِتھ یہِ۔ وۄنۍ گٔژھِو پننِس ہمسایَس نِش تہٕ نالہٕ مٔتۍ رٔٹِتھ ؤنِو زِ تُہۍ چھِو تس خۄداے سُنٛد لولہٕ دٔسۍ بران۔ پٔزۍ پٲٹھۍ، تُہۍ چھِو زانٛہہ چرچس منٛز یہِ کران؟ بہٕ چھَس نہٕ زانان زِ تُہۍ چھِو چرچس منٛز یہِ کران۔ کیٛاہ تُہۍ چھِو زانٛہہ؟ ٹھیٖک چھُ۔ کینٛہہ لوٗکھ چھِ، یوٚدوَے أسۍ کٲنٛسہِ خۄداے سُنٛد لولہٕ سۭتۍ لول برنٕچ کوٗشِش کرو، میون مطلب، خۄداے سٕنٛدِ پزِ لولہٕ سۭتۍ، یا خۄداے سونٛچِو حالت کِتھ بدلن اچانک۔ پٔزۍ پٲٹھۍ ٲبت غٲبت آسہِ نہٕ ضروٗرت۔ پوٗرٕ سٲرنٕے شٲمِل کرنٕچ سٲنۍ ٲسۍ نہٕ یہِ لۄکٹہِ لۄکٹہِ دٔرۍ تہٕ ٹولہِ یِم تھوٚد سمجھان چھِ۔ او، آز چھَس بہٕ پانَس زیادٕ تھوٚد سمجھان۔ یوحنا 13:1، فصح بڑِ دۄہ برونٛہہ عیسیٰ ہن زون زِ میٲنۍ سۄ گٔر آیہِ زِ دُنیا ترٲوِتھ گژھٕ خۄدایس نِش۔ وٕچھِو، بہٕ چھَس یژھان زِ تُہۍ سمجھِو کینٛہہ کتھ۔ تِم ٲسۍ زانان زِ دُنیاہس منٛز مۄکلیو تِہُنٛد وقت۔ اکثر چھُ یہِ سپدان، یوٚدوَے اَسہِ مول مٲج چھِ آسان، اکھ بوے یا بیٚنہِ چھِ آسان، تہٕ یوٚدوَے أسۍ یہِ پَے چھُ آسان زِ دُنیاہَس منٛز چھُنہٕ سون وق مۄکلَن وول تہٕ سٲنۍ چھِ کینٛہہ ٹٲٹھۍ تہِ آسان، تیٚلہِ چھِ أسۍ تِمَن سۭتۍ زیادٕ تر ٲخری وقت گُزاران، یا یہِ تہِ تِمَن وَنو یا تِمَن بوزناوو، تِمَن ٲخری دۄہَن منٛز تِم آسَن ضروٗر تِژھ وَنو، یہِ أسۍ سٮ۪ٹھاہ زیادٕ اہم باپتھ باسان چھُ، یِم أسۍ تِمَن ؤنِتھ ہٮ۪کو نیرنہٕ برٛونٛہہ۔ یوٚدوَے تُہۍ یَتھ مضموٗنَس پٮ۪ٹھ میٛانہِ کَتھ چھِو نہٕ سمجھان، تیٚلہِ ہیٚکِو نہٕ تُہۍ تَمِچ اہمیت تہِ سمجھِتھ، یہِ عیسیٰ ییٚتٮ۪تھ یوحنا 3 منٛز چھُ وَنان، تہٕ پننٮ۪ن لوٗکن سۭتۍ دُنیاہَس منٛز عظیٖم یُتھ لول اوس بران، ٲخرس تام بوٚرُن تیُتھُے لول۔ ووٚنُن زِ اَسہِ چھُ پٔزۍ پٲٹھۍ خوٗبصوٗرت، کیٛازِکہِ تِمو ووٚن برٛونٛہہ کُن چھُ عیسیٰ یہِ کرن وول اوس، سُہ اوس تسُنٛد طریٖق تس سۭتۍ محبت کرنُک، تِتھِس تھدِس پایس تام یوٗتاہ تس باپتھ تِمن لول برُن مُمکِن اوس۔ تہٕ ییٚلہِ شیطانس یہودا اسکریوتی سٕنٛدِس منس منٛز یہِ ترٛوومُت اوس زِ سُہ رٹناوُن تہٕ بتہٕ کھٮ۪نہٕ وِزِ وعدٕ 3، عیسیٰ ہن یہِ زٲنِتھ زِ خۄدایَن ترٛوو سورُے میٲنِس اتھس منٛز تہٕ بہٕ چھُس خۄداے سٕنٛدِس گرٕ پٮ۪ٹھ آمُت تہٕ وۄنۍ گژھٕ خۄدایَس نِش۔ اَسہِ پیٚیہِ ییٚتٮ۪تھ أکِس مِنٹَس رُکُن، کیٛازِکہِ أسۍ وٕچھون عیسیٰ تہِ کران۔ یہِ کرُن مُمکِن اوس نہٕ یوٚدوَے تِمن آسہِ ہے نہٕ پَے زِ تِم کتہِ پٮ۪ٹھ چھِ آمٕتۍ تہٕ تِمن کوٚت چھُ گژھُن۔ أسۍ ہٮ۪کو نہٕ تہِ کٔرِتھ، یہِ عیسیٰ اوس کرن وول، یوٚدوَے أسۍ چھِنہٕ زانان زِ أسۍ کم چھِ مسیحس منٛز۔ أسۍ ہٮ۪کو نہٕ کٔرِتھ۔ یوٚدوَے تُہۍ چھِو محفوٗظ گژھنہٕ باپتھ ژھانٛڈان، یوٚدوَے تُہۍ کُنہِ طریٖقُک مۄل تہٕ اہمیت چھِو ژھانٛڈان، تہٕ تُہۍ چھِو نہٕ زانان زِ تُہۍ چھِو گۄڈَے خۄدایَس نِش میوٗلمُت سُہ، تیٚلہِ روٗزِوٕ نہٕ تۄہہِ کینٛہہ تہِ کرنَس قٲبِل، یہِ بہٕ تۄہہِ وَنو۔ کیٛازِکہِ تُہۍ کٔرِو ہمیشہِ محسوٗس زِ تۄہہِ چھُ تہِ کرُن، یہِ دُنیاہَس منٛز اہم سمجھان چھِ، تاکہِ تُہۍ ہیٚکِو اہم بٔنِتھ۔ مگر تۄہہِ چھُ یہِ زانُن زِ تُہۍ ہیٚکِو نہٕ زانٛہہ تَمہِ کھۄتہٕ زیادٕ اہم بٔنِتھ، یوٗتاہ ییٚمہِ وقتہٕ چھِو۔ یوٚدوَے تُہۍ مسیحس منٛز چھِو، خۄداے کَرِ نہٕ تۄہہِ سۭتۍ اَمہِ کھۄتہٕ زیادٕ محبت زانٛہہ، ییٚتہِ وٕنکیٚس کران چھُ، یوٗتاہ۔ یوٚدوَے تُہۍ مسیحس منٛز چھِو۔ مےٚ چھِ حالسٕے منٛز اکھ کِتاب پٔرمٕژ، یَتھ منٛز لیٖکھِتھ اوس، یہِ مےٚ جان باسیو، لیوٗکھمُت اوس، دُنیہٕچو ساروی کھۄتہٕ اہم کٲم چھِ خۄدایَس زانُن، تہٕ دوٚیِم اہم کَتھ چھِ یہِ زِ زٲنِو تُہۍ کم چھِو مسیحس منٛز۔ بہٕ ہٮ۪کو ؤنِتھ، یوٚدوَے تُہۍ ہیٚچھِو نہٕ یہِ، تیٚلہِ ہیٚکِو نہٕ تُہۍ بیٚیہِ کانٛہہ تہِ کَتھ سمجھٲوِتھ۔ تُہۍ روٗزِو ہمیشہِ جدوجہد کران، کیٛازِکہِ یوٚتام نہٕ أسۍ زانو زِ أسۍ چھِ خۄدایَس نِش آمٕتۍ تہٕ ییٚتہِ تہِ اَکہِ مقصد باپتھ، تہٕ أسۍ سٕنٛدِ دٔسۍ چھِ أسۍ خۄدایَس واپس گژھن وٲلۍ، تہٕ سون سورُے کینٛہہ چھُ تِمن اَتھن منٛز۔ أسۍ ہٮ۪کو نہٕ پٔزۍ پٲٹھۍ تہِ کٔرِتھ، یہِ کرنہٕ باپتھ خۄدایَن أسۍ سوٗزمٕتۍ۔ کیٛاہ تُہۍ چھِوا مےٚ ییٚتٮ۪تھ سۭتۍ اتفاق کران؟ یوٚدوَے تُہۍ ٲسِو نہٕ زانان زِ خۄداے چھُ تۄہہِ لول بران، بہٕ تۄہہِ کم چھِو مسیحس منٛز، تیٚلہِ کیٛازِ چھِو نہٕ تُہۍ ہٮ۪وان اکھ زیٖٹھ اصل چھُٹی مُطالعہٕ باپتھ؟ تہٕ یہِ کتھ چھِو سمجھان، کیازکہِ یہِ گژھِ گۄڈٕنِچ آسٕنۍ۔ کھٮ۪نہٕ پٮ۪ٹھ ؤتھِتھ کٔڑِو پنٕنۍ پلو تہٕ خدمت گار سُنٛد انگوچھ گوٚنٛڈ کمرس پٮ۪ٹھ تِمو۔ أسۍ چھِ زانان تیٚلہِ کِتھ ٲسِو باسان، مگر ییٖتۍ خوٗبصوٗرت ٲسِو نہٕ۔ اَسہِ وٕچھے ییٚتٮ۪تھ یہِ کوٗشِش کٔرِتھ، سُہ پیٚیہِ شاید، مگر تۄہہِ آو نہٕ کتھ سمجھ۔ ٹھیٖک، کھٮ۪نہٕ پٮ۪ٹھ وٲتِتھ کٔڑِو۔ پنٕنۍ پلو تہٕ انگوچھ تُلِتھ، تہٕ سُہ اوس امہِ کھۄتہٕ زیادٕ طاقتور، یہِ تۄہہِ وٕنۍ بہٕ کران وٕچھوس، کیازکہِ تیٚلہِ ٲسۍ پٔزۍ پٲٹھۍ یِتھۍ لوٗکھ آسان، یِم پژھٮ۪ن ہٕنٛدۍ کھۄر ٲسۍ چھلان، کیازکہِ تیٚلہِ ٲسۍ سٲری لوٗکھ چپنہِ ژھٕنان تہٕ وتھ ٲس بڑٕ گندٕ تہٕ گردِ سۭتۍ بٔرِتھ آسان، تہٕ تُہۍ ہیٚکِو انداز لگٲوِتھ زِ روٗد پٮ۪نس پٮ۪ٹھ کیٛاہ آسہٕ تِہنٛدۍ کھۄر آسان۔ مگر تِم لوٗکھ، یِم کھۄر ٲسۍ نہٕ چھلان، مےٚ چھُ یقیٖن زِ ساروی کھۄتہٕ پسپاے آسہٕ تِم ماننہٕ یِوان۔ مگر گرِکٮ۪ن نوکرن منٛز تہِ اوس تِمن سمجھنہٕ یِوان ساروی کھۄتہٕ پسپاے انسان، تہٕ ییٚتٮ۪تھ اوس عیسیٰ، یُس انسان سُنٛد نیٚچُو اوس، یُس پانہٕ خۄداے اوس، خۄداے سُنٛد وعدٕ اوس، ییٚمہِ جسمہٕ اوس ژھُنمُت، تہٕ سُہ اوس وُنہِ دِنہٕ وول اکھ مۄل سانہِ آزٲدی ہُنٛد، تہٕ سُہ اوس کرن وول سۄ کٲم، ییٚمہِ باپتھ خۄداین سُہ سوٗزمُت اوس۔ ییٚلہِ سُہ بتہٕ کھٮ۪تھ ووٚتھ، تٔمۍ تُل نوکر سُنٛد انگوچہٕ تہٕ سُہ گوٚنٛڈُن پانس۔ تمہِ سۭتۍ آسہِ ہے سارنٕے دکہٕ لوٚگمُت، یِم کمرس منٛز ٲسۍ۔ "ژٕ کیٛاہ چھُکھ یہِ کران؟" تہٕ تمہِ ساتہٕ لوٚگ سُہ بانس منٛز مُریٖدن ہٕنٛدۍ کھۄر چھلنہِ، تہٕ یُس انگوچھ تٔمۍ پانس گوٚنٛڈمُت اوس، لوٚگ کھۄر تمہِ سۭتۍ ہۄکھناونہِ۔ تہٕ از ہیٚچھناوو بہٕ تۄہہِ ٹھیٖک پٲٹھۍ یہِ شیٚچھ، تہٕ بہٕ چھَس چھلن واجیٚنۍ ترٛٮ۪ن لوٗکن ہٕنٛدۍ کھۄر، تہٕ تِمو منٛز چھُ یُتھ پرٛٮ۪تھ کانٛہہ لوٗکھ ہٕنٛدِ خٲطرٕ اَکہِ دَریُک لیڈر۔ أسۍ وٕچھو یہِ زِ اگر أسۍ کینٛہہ کھۄر چھلنہٕ باپتھ تیار تہِ گژھو، توتہِ روزِ اَسہِ کینٛہہ کھۄر چھلنہٕ باپتھ خٲہِش باقے، مگر کِہیٖنۍ نہٕ۔ مےٚ پزِ نہٕ یہِ مانُن زِ تُہۍ سٲری چھِو زانان بہٕ کیٛاہ چھَس وَنان واجیٚنۍ، مگر تُہۍ ٲسِو ضروٗر زانان زِ کَتھ چھَنہٕ صرف کھۄر چھلنٕچ، ٹھیٖک؟ تُہۍ چھِو زانان تٔمۍ سوٗز یہِ مثالہِ باپتھ، تاکہِ لوٗکن ہٲوِو زِ تِمن کِتھ کٔنۍ چھُ زُوُن۔ ییٚتٮ۪تھ چھِ شیٚچھ زِ اکھ خدمت گار بنُن ہیٚچھِو بقایا۔ لوٗکن ہٕنٛز خدمت کٔرِن ہیٚچھِو تُہۍ ہمیشہِ۔ تُہۍ ؤنِو، بہٕ چھُس یژھان منسٹری منٛز گژھُن پٔزۍ پٲٹھۍ۔ ؤنِو، پرچار کرن وٲلۍ سُنٛد مطلب چھُ خدمت گار، تہٕ ساروی کھۄتہٕ گۄڈٕ، مارٹن، بہٕ چھَس یژھان چٲنۍ کھۄر چھلٕنۍ۔ کیٛاہ بہٕ ہٮ۪کا چٲنۍ کھۄر چھٔلِتھ؟ مارٹن سمِتھ یوٚت یور ہیوٚر کُن یہِ۔ بھائی جان، مےٚ دِیہِ پنٕنۍ کھۄر چھلنہِ۔ وۄنۍ چھُنہٕ مےٚ مارٹن سٕنٛدۍ کھۄر چھلنہٕ باپتھ کانٛہہ حرج۔ پٔزۍ پٲٹھۍ، یِم چھِ عبٲدتی ہٕنٛدۍ مشہوٗر وتہٕ ہاوٕتۍ۔ بہٕ چھَس اصلی مارٹنس بیٚیہِ سٲنٛدرٕ سان زانُن یژھان تہٕ ونُن کوٗتاہ شوٗبہِ مےٚ ٲسۍ مارٹن سمِتھ سٕنٛدۍ کھۄر چھلٕنۍ۔ بس ہُتٮ۪تھ بِہِو تہٕ پنٕنۍ کھۄر ترٛٲیِو آبس منٛز۔ بایو، مےٚ اوس یِمن ووٚنمُت، یوٚت یِنس برٛونٛہہ ییٖزیو کھۄر چھٔلِتھ۔ وۄنۍ بوٗزِو، بہٕ چھَس سنجے، زانان چھِو، یہِ چھُ اصلس منٛز اکھ ماڈل تہٕ پَے چھو ییٚتٮ۪تھ پوٗرٕ کامہِ منٛز وٕچھِو تۄہہِ پٔزۍ پٲٹھۍ اکھ دِلچسپ کتھ۔ بہٕ چھَس أکِس دۄن یِژھن جاین پٮ۪ٹھ گٔمٕژ، ییٚتہِ پٔزۍ پٲٹھۍ کھۄر چھِ چھلان۔ تہٕ یہِ چھُ سٮ۪ٹھاہ حلیٖم بناوان۔ اکثر چھُ یہِ پننہِ کھۄر چھلناون والٮ۪ن باپتھ زیادٕ حلیٖمی ہٕنٛز کٲم کران، کھۄر چھلن والٮ۪ن ہٕنٛدٮ۪ن مُقابلہٕ۔ تُہۍ وٕچھِو یہِ کینٛژن مِنٹن، ییٚلہِ عیسیٰ ہن پطرس سٕنٛدۍ کھۄر چھٔلِن، پطرس ووٚنُس، "ژٕ ہٮ۪ککھ نہٕ میٲنۍ کھۄر چھٔلِتھ۔" عیسیٰ ہن ووٚنُس، "یوٚتام بہٕ چھلے نہٕ چٲنۍ کھۄر، تیٚلہِ چھُنہٕ کینٛہہ تہِ سون اکوے ہیوٗ۔" مارٹنس تہٕ مےٚ ہیٚکہِ تیٚلہِ پوٚز رِشتہٕ بٔنِتھ، یوٚدوَے أسۍ اکھ أکِس باپتھ کینٛہہ کٔرِو۔ یِمن پٮ۪ٹھ لوٗکن ہُنٛد ظۄن گژھِ، تِم کتھ چھِ؟ یِم چھِ یِمن لۄکچہِ کامہِ آسان، یُس زن تُہنٛدۍ کھۄر چھِ گنٛدٕ۔ پٔکِو، آز چھلو بہٕ تُہنٛدۍ کھۄر، میانہِ بایہِ۔ میانہِ یہِ کرُن کیٛاہ مطلب چھُ آسان؟ تمیُک مطلب چھُ، مارٹن، بہٕ چھُس چانہِ خدمت باپتھ ییٚتہِ۔ مےٚ چھُ تۄہہِ سۭتۍ محبت۔ بہٕ چھَس نہٕ صرف چانہِ عبادتی ہٕنٛز قدر کران، بلکہِ چھَس انسان سٕنٛدِس طورس پٮ۪ٹھ چٲنۍ قدر کران۔ آمیٖن۔ پٔکِو وۄنۍ ہۄکھناوو یِم، یاد تھٲوِو، أسۍ چھِ اَمہِ زیادٕ ضروٗرت۔ یہِ سون غروٗر پھُٹراوان پٔزۍ پٲٹھۍ۔ شُکریہ، میانہِ بایہِ۔ پٔزۍ پٲٹھۍ میانہِ بایہِ، شُکریہ۔ وۄنۍ اوس نہٕ میانہِ باپتھ مارٹن سٕنٛدۍ کھۄر چھلٕنۍ یوٗت مُشکِل، کیازکہِ یُتھ زن مےٚ ووٚن، بہٕ چھَس یِمن زانان تہٕ یِم چھِ اکھ جان اِنسان تہٕ یِم چھِ مشہوٗر۔ تہٕ بہٕ ہٮ۪کہٕ وۄنۍ ؤنِتھ زِ مےٚ ٲسۍ مارٹن سمتھ سٕنٛدۍ کھۄر چھٔلمٕتۍ، سٮ۪ٹھاہ حٲرٲنی چھِ سپدان تِمو کامیو سۭتۍ یِم أسۍ کرنہٕ باپتھ تیار چھِ آسان، مگر شاید صحیح مقصد سان نہٕ۔ اَوٕ سوٗنٛچ مےٚ زِ جان گٔیو زِ یوٚدوَے بہٕ، مگر شاید صحیح مقصد سان نہٕ۔ اَوٕ سوٗنٛچ مےٚ زِ جان گٔیو زِ یوٚدوَے بہٕ کٲنٛسہِ تِتھۍ سٕنٛدۍ کھۄر چھَلہٕ یُس بہٕ بالکل تہِ چھَسن نہٕ زانان، یُس بہٕ شاید دُبارٕ وٕچھن نہٕ، تہٕ اَوٕ باپتھ زِ اَسہِ نِش آسُن چھُ تیار، اَسہِ چھُ گۄڈَے یہِ خوٗبصوٗرت زنان ژٲرمٕژ۔ آمیٖن۔ ہیلیلویا۔ ژےٚ کیٛاہ چھُے ناو؟ کینڈرا۔ وٕچھ، بہٕ زانتھ نہٕ ژٕ، تہٕ پَے چھے شاید وٕچھتھ نہٕ ژٕ بہٕ دُبارٕ، مگر مےٚ چھُ یقیٖن خۄدایَن چھُنہٕ چانہِ زِندگی منٛز مےٚ یِنُک اِشارٕ کوٚرمُت تہٕ صرف چھُنہٕ چٲنۍ کھۄر چھلنہٕ باپتھ ووٚنمُت تہٕ یہِ کٔرِتھ ژےٚ وننہٕ باپتھ زِ ژٕ چھکھ میون اکھ حصہٕ، بہٕ چھسے چون حصہٕ۔ تہٕ أسۍ دۄنوَے چھِ مسیحی چرچُک حصہٕ تہٕ خۄداے چھُ اَسہِ لول بران تہٕ سُہ چھُ میانہِ دٔسۍ ژےٚ لول برُن یژھان۔ آمیٖن۔ اَوٕ کِنۍ چھَس بہٕ چٲنۍ کھۄر چھلَن واجیٚنۍ یہِ تٲکیٖد کرنہٕ باپتھ تہٕ یہِ کٔرِتھ بہٕ چھَس وَنان زِ بہٕ چھَس چٲنۍ مدد کرٕنۍ یژھان تہٕ یہِ مُمکِن چھُ زِ تَس کرُن یژھان، چانہِ باپتھ چھَس دُعا کرٕنۍ یژھان تہٕ بہٕ چھَس یہِ اَکہِ مِثالہِ باپتھ کرُن یژھان، یِتھ کٔنۍ چھَس بہٕ چٲنۍ مدد کران، تَمہِ پتہٕ گژھکھ ژٕ تیار نٮ۪بر نِتھ کٲنٛسہِ بیٚیہِ سٕنٛدۍ کھۄر چھلنہِ۔ آمیٖن۔ آمیٖن۔ شُکریہ۔ دھنیواد۔ ژٕ رُک أکِس مِنٹَس ییٚتٮ۪تھ، ژٕ چھَکھ خوٗبصوٗرت۔ أسۍ وٕچھو ژٕ أکِس مِنٹَس، بہٕ چھَسے ژےٚ اَکھ مِثال دِوان۔ یہِ ژےٚ یہِ سمجھنس منٛز مدد کرِ، یہِ کتھ چھِ بالکل پوٚز زِ واریاہ لٹہِ ییٚلہِ أسۍ دوٚیمٮ۪ن باپتھ کینٛہہ کرنہٕ خٲطرٕ تیار چھِ سپدان، تہٕ أسۍ چھِ تِمن باپتھ کینٛہہ کرنہٕ خٲطرٕ زیادٕ وُتوُل آسان، یِم أسۍ زانان چھِ تہٕ پسنٛد چھِ کران، کیازکہِ امہِ کتھِ ہٕنٛز گُنجٲیش چھِ آسان تِم ونن، أسۍ چھِ کۭتیاہ جان، تہٕ مےٚ چھُنہٕ یقیٖن زِ سپدان کوٚرُتھ ژےٚ میانہِ باپتھ۔ آ۔ تُہۍ چھِو بڑٕ شاندار پٔکِو، وۄنۍ چھِو تُہۍ زانان بہٕ کیٛاہ چھَس وَنان۔ ییٚلہِ کٲنٛسہِ تِتھِس باپتھ کینٛہہ کرنٕچ وٲرۍ چھِ یِوان، یِمن تُہۍ چھِو نہٕ زانان، یِمن منٛز تۄہہِ کانٛہہ قۄدرتی دلچسپی چھَو نہٕ آسان، سوائے اَمہِ زِ خۄدا چھُ تِمن لول بران۔ تیٚلہِ آسہِ یہِ بالکل بیوٚن کہانی۔ اکھ مثال، میون مطلب چھُ، بہٕ چھَس یِژھن سٮ۪ٹھاہن کتھن منٛز گُزریمٕژ، اَوٕ کِنۍ چھَس بہٕ وۄنۍ زانان، بہٕ روٗزٕس واریاہس کالس تام غلط کران، مگر خۄداے سُنٛد شُکر زِ کم سے کم سوٗنٛچ مےٚ جان کرنہٕ باپتھ۔ میٲنۍ کوٗر، میانہِ کورِ ہٕنٛز کوٗر چھِ سکوٗل گژھان، تَس سۭتۍ چھِ اکھ کوٗر، ییٚمِس ۂلۍ دَنٛد چھِ، تٔمۍ سٕنٛدۍ اصل پرماننٹ دَنٛد چھِ یِوان، مگر دۄدٕ دَنٛد ٲسِس نہٕ پھٕٹمٕتۍ۔ اَوٕ کِنۍ اوس تَس سٕنٛدِس ٲسَس منٛز سٮ۪ٹھاہ گڑبڑ، تہٕ بیٚیہِ ٲس سۄ سخت معصوٗم شُر۔ سۄ ٲس شاید 10-12 ؤرِش۔ بہٕ چھَس تَس ٹھیٖک پٲٹھۍ زانان، ٲسَن نہٕ سۄ، تہٕ اَوٕ کِنۍ اوس نہٕ پَنُن ٲس مُژراوُن یَژھان، تہٕ پرٛٮ۪تھ وِزِ ٲس سۄ تَس پٮ۪ٹھ اَتھٕ تھاوان۔ سۄ ٲس پرٛٮ۪تھ وِزِ بۄن کُن وٕچھان۔ تَسٕنٛدِس مٲلِس ٲس نوکری رٲومٕژ، اَوٕ کِنۍ اوس نہٕ تِمَن پونٛسہٕ تہِ علاج باپتھ، تہٕ میٛانہِ کورِ ووٚن مےٚ نِش یِتھ، اَسہِ پَزِ تَس کورِ باپتھ کینٛہہ کَرُن۔ تٔمۍ ووٚن ڈانگ تہٕ بہٕ، ڈانگ اوس تَسُنٛد خانٛدار۔ أسۍ ہٮ۪کو نہٕ تَسُنٛد پوٗرٕ خرٕچ تُلِتھ، کیٛازِکہِ تَس ڈیڈی کَرِ اَتھ کینٛہہ مدد۔ مےٚ ووٚنمَس، آ، ضروٗر، ضروٗر کَرو، بہٕ چھَس نہٕ یہِ تۄہہِ اَوٕ باپتھ وَنان، کیٛازِکہِ بہٕ چھَس پانَس سٮ۪ٹھاہ جان سَمجھان، بلکہِ بہٕ چھَسو تۄہہِ زُنُک بہتر طریٖقہٕ ہیٚچھناوان، یہِ وَننہٕ بجاے زِ یہِ کیٛازِ کَرٕ، بہٕ چھَس نہٕ تِمَن زانان۔ أسۍ کیٛازِ کَرو؟ پٔزۍ پٲٹھۍ۔ تَسٕنٛدیو گَرِکیو منٛز یی کانٛہہ، یُس تَسُنٛد دَرد صحیح کَرِ۔ أسۍ چھِ ہمیشہِ کٲنٛسہِ بیٚیِس نِش یہِ کَرنَس پرٛاران۔ مےٚ چھُ وٕنیُک تام یی سوٗنٛچمُت، بہٕ چھَس وٕچھُن نہٕ شاید سۄ زانٛہہ، مگر وۄنۍ چھِ تَسٕنٛدۍ دَنٛد مۄکھتہِ ہی تہٕ بُتھِس پٮ۪ٹھ چھَس اَکھ خوٗبصوٗرت اَسُن تہٕ کھۄر چھلنُک چھُ یہِ مطلب آسان، بالکل یہِ مطلب آسان۔ تَمیُک مطلب چھُ آسان کانٛہہ ضروٗرت ژھٲنٛڈِو تہٕ پوٗرٕ کٔرِو سۄ۔ یوت یِن باپتھ شُکریہ۔ دھنیواد۔ وۄنۍ چھُ لُکن ہٕنٛز اکھ ٲخری دوٚر۔ یِہِنٛدۍ کھۄر چھلٕنۍ چھِ پٔزۍ پٲٹھۍ، پٔزۍ پٲٹھۍ سٮ۪ٹھاہ مُشکِل آسان۔ تِم گٔے گَرِکۍ۔ تہٕ ڈیو یوتی ہیوٚر کُن۔ بہٕ وَنو وۄنۍ تۄہہِ کینٛہہ تہٕ تُہۍ سَمجھٲوِو یَکدَم۔ یوٚدوَے بہٕ پَنٕنۍ بوٗٹھ تہٕ سینڈل کَڑٕ تہٕ وَنوٕ، تۄہہِ منٛز کُس چھَلہِ میٛٲنۍ کھۄر، ؤنِو۔ ٹھیٖک چھُ، ہنا وٕچھِو یِم تہٕ ؤنِو۔ کیٛاہ سپدِ ییٚلہِ تُہُنٛد خانٛدار وَنہِ، ٹٲٹھی، کیٛاہ ژٕ چھَلکھٕ میٛٲنۍ کھۄر؟ دٮ۪ماغ چھُے خراب گوٚمُت؟ پنٕنۍ بدبوٗدار گنٛدٕ کھۄر چھَل پانے۔ ژےٚ کیٛاہ، بہٕ چھَسے ییٚتٮ۪تھ گَرٕچ غُلام سمجھمٕژ؟ بہٕ چھَلے نہٕ چٲنۍ کھۄر۔ تۄہہِ پَزِ سمجھُن، مےٚ چھُ پَے زِ یہِ چھُ اَسَن وول، مگر اَتھ منٛز چھُ اَکھ اِشارٕ۔ لوٗکھ چھِ چرچس منٛز خدمت کٔرِتھ تہِ کران، یہِ تِم پننِس گرس منٛز کھٔٹِتھ پننٮ۪ن گرِکٮ۪ن باپتھ چھِنہٕ کران زانٛہہ تہِ۔ یوٚدوَے میون تریشہِ گِلاس پیٚیہِ پتھر، تۄہہِ منٛز یِن 10 ہیوٚر کُن تہٕ کرن صاف۔ مےٚ یہِ پَے لگنہٕ برٛونٛہہ کیٛاہ سپُد؟ آبٕکۍ یِن 10 گِلاس، مگر یوٚدوَے گرس منٛز چھکھ رہان۔ مےٚ چھُ یاد، ییٚلہِ میٲنۍ شُرۍ ٲسۍ چھکران، تۄہہِ کیٛاہ سپدیومُت؟ تُہۍ چھِو نہٕ کینٛہہ تہِ صحیح کران۔ بہٕ چھَس تۄہہِ نِش پریشان گٔمٕژ، یُتھ میزس پٮ۪ٹھ گندگی چھِو پھٲلاوان ہمیشہِ تُہۍ۔ وٕچھِو، مےٚ مہٕ کرنٲیِو سٮ۪ٹھاہ محنت، بہٕ چھَس سمجھان تُہۍ سمجھِو یہِ۔ ہیلیلویا۔ تہٕ یِم چھِ وُتٲوٕلۍ۔ اَوٕ باپتھ پَزِ اَسہِ پٔزۍ پٲٹھۍ اَکھ أکِس باپتھ کینٛہہ کَرُن۔ خانٛدر چھِ خاص کٔرِتھ اَوٕ کِنۍ تباہ سپدان، کیٛازِکہِ لوٗکھ چھِ لۄکچہِ لۄکچہِ کامہِ کرٕنۍ بنٛد کران اکھ أکِس باپتھ۔ تِم چھِ سونٛچُن بنٛد کران زِ یِم کتھٕ چھِ اہم۔ تِم چھِ تعریف کرٕنۍ بنٛد کران، مدد کرٕنۍ بنٛد کران، اکھ أکۍ سٕنٛدۍ کھۄر چھلٕنۍ بنٛد کران۔ تہٕ ڈیو، بہٕ چھَس ژےٚ باپتھ ہمیشہِ حضوٗرس منٛز۔ بہٕ چھَس چانہِ لۄکچہِ لۄکچہِ کامہِ تہٕ چٲنۍ مدد کرٕنۍ یژھان، چاہے ژےٚ یِژھ مدد گژھی۔ ژٕ چھُکھ میون خاندار، مےٚ چھُ ژےٚ سۭتۍ سٮ۪ٹھاہ محبت، پٔزۍ پٲٹھۍ چھُم محبت۔ بیٚیہِ آ۔ جویس۔ آ۔ تَلے بیٚیہِ تھوڑا قریب۔ اوکے۔ گرس منٛز چھِ یِتھی حالات آسان، أسۍ چھِ یِمن اوٚنٛگُج دِوان، چھِ اَتھٕ رَٹان، ٹھیٖک؟ اوہ، کھۄر ہٮ۪نٕے۔ او، مےٚ پٮ۪ن یِم ہۄکھناوٕنۍ، یِہُنٛد حُکُم چھُ۔ ٹھیٖک چھُ۔ یہِ لگہِ ٹی وی یَس پٮ۪ٹھ بڑٕ جان، چھُنا؟ بہٕ چھَسو وَنان۔ کم آن، ییٚتٮ۪تھ پٮ۪ٹھ نیٖرِو وۄنۍ، یِم ہوٚکھۍ وۄنۍ۔ رٔٹِو وۄنۍ، پانے ہۄکھنٲیِو کھۄر۔ وٕچھِو، اگر تُہۍ میون اِشارٕ سمجھان چھِو، تیٚلہِ کٔرِو خۄداے سٕنٛز عبادت۔ میٲنۍ کتھ تھٲیِو یاد۔ بہٕ چھَس تتھ مُتعلق سٮ۪ٹھاہ سنجیدگی بہٕ ونان چھَس۔ آز چھِ سٮ۪ٹھاہ خانٛدر تباہ سپدان، کیٛازِکہِ لوٗکھ چھِ اَمہِ سونٛچ سان خانٛدر کران زِ تُہۍ کیٛاہ چھِو مےٚ خۄش کرنہٕ باپتھ کرن وٲلۍ؟ تِمن چھُنہٕ یہِ فِکرِ تران زِ یہِ چھُ وُلٹہٕ ونان، تُہۍ یہِ رِشتہٕ بنٲوِو یا تھٲوِو، تۄہہِ پزِ ساروٕے گۄڈٕ سونٛچُن، بہٕ کِتھ کٔنۍ ہٮ۪کہٕ چٲنۍ زندگی بہتر بنٲوِتھ؟ یہِ گژھِ ونُن۔ بہٕ کِتھ کٔنۍ ہٮ۪کہٕ چٲنۍ مدد کٔرِتھ؟ چون ہمت کِتھ کٔنۍ بڑاو؟ مگر أسۍ اندر چھُ کینٛہہ آسان، یہِ خلافت چھُ کران، میون کیٛاہ سپدِ، میون کیٛاہ سپدِ؟ کیٛاہ تۄہہِ چھوا واریاہ لٹہِ پننہِ زُو منٛز یہِ سٔنۍ آواز بوزان میانہِ باپتھ؟ کُس چھُ کینٛہہ کرن وول؟ کتھ چھِ دراصل یہِ زِ یوٚدوَے أسۍ دوٚیمٮ۪ن ہٕنٛز خدمت کرو، ییٚمہِ طریٖقہٕ مُمکِن سپدِ، لۄکٹیو طریٖقو، بڑیو طریٖقو دٔسۍ، سٮ۪ٹھاہ لۄکٹیو طریٖقو دٔسۍ۔ میون مطلب چھُ، از ییٚمِچ کتھ بہٕ چھَس کران، تِم چھِ لۄکچہِ مۄکچہِ کتھٕ، یِمن کُن چھُنہٕ زیادٕ تر لُکن ظۄن گژھان، مگر تۄہہِ آسہِ پَے، ییٚلہِ خۄداے تُہنٛدِس دِلس منٛز بولان چھُ۔ خۄداے سٕنٛزِ نظرِ سۭتۍ اگر وٕچھو، پٔزۍ جان کتھ چھِ دوٚیمٮ۪ن جٲنی کرٕنۍ۔ أسۍ کیُتھ ورتاو چھِ لوٗکن سۭتۍ کران، یہِ چھُ بڑٕ اہم۔ تہٕ أسۍ پزِ تہِ کرنہٕ باپتھ تیار روزُن، چاہے أسۍ کیازِ پیٚیہِ نہٕ تمہِ باپتھ قۄربٲنی دِنۍ۔ جٲنی کٔرِو، نتیٖجہٕ نیرِ ٲخرس ہمیشہِ تُہُنٛد دۄیہِ خٲر بٔنِتھ۔ یوحنا 13:17، اَسہِ چھُ دوٚیمٮ۪ن باپتھ دۄیہِ خٲر بنُن ہیٚچھُن، تاکہِ تُہۍ چھِو یِم کتھٕ زانان، یوٚدوَے تِمن پٮ۪ٹھ پٔکِو تہٕ جان روٗزِو۔ تہٕ أسۍ چھِ یہِ تٲکیٖد کرُن یژھان زِ أسۍ دِ بیٚیِمٮ۪ن لوٗکن ہٕنٛز مدد کران۔ مےٚ چھِ کینٛہہ ؤری برٛونٛہہ تہٕ خۄداے سٕنٛز بڑُن چھِ یژھان، تیٚلہِ پزِ اَسہِ تَمہِ مضموٗنُک مُطالعہٕ کرُن، یہِ تِمن باپتھ ساروی کھۄتہٕ اہم چھُ۔ اَوٕ کِنۍ چھَسو بہٕ تۄہہِ منٛگناونہٕ باپتھ وَنان، یہِ پٔرِو، بوٗزِو یہِ تہٕ بٔنِو دربار باپتھ گۄڈٕنِکۍ کھۄتہٕ بوٚڑ دۄیہِ خٲر۔ تُہۍ چھِو اَسہِ جویس مایر منسٹری منٛز واریاہ ٹٲٹھۍ، یوٗتاہ تۄہہِ سوٗنٛچمُت تہِ آسِوٕ نہٕ۔ أسۍ چھِ تُہُنٛد تہٕ تُہنٛدٮ۪ن دوستن ہُنٛد شُکر گُزار۔ تۄہہِ کٔروٕ یہِ منسٹری سٲرسٕے دُنیاہَس منٛز مشہوٗر تہٕ یہِ منسٹری گٔے کامیاب۔ أسۍ چھِ اِکہٕ وٹہٕ فاقہٕ ہتن کھٮ۪ن دِوان تہٕ غریٖبن پلو دِوان تہٕ عیسیٰ سُنٛد یہِ اُپدیش دُنیاہَس تام واتناوان۔ مہربٲنی کٔرِتھ کٔرِو تُہۍ رابطہٕ قٲیِم یا گٔژھِو jmmindia.org یَس پٮ۪ٹھ أزۍ اَسہِ سۭتۍ پنٕنۍ دُعا بٲگراونہٕ باپتھ، بیٚیہِ سانٮ۪ن بیٚین ذٔریعن مُتعلق زاننہٕ باپتھ۔ وٕچھِو سانہِ کانفرنسہِ ہُنٛد شیڈول تہٕ یِیِو اَسہِ سۭتۍ پارٹنر بٔنِتھ، تِکیازِ أسۍ چھِ سٲرسٕے دُنیاہَس منٛز عیسیٰ سُنٛد محبت پھٔہلاوان۔